بسم اللہ والصلاة والسلام علی رسول اللہ، اما بعد۔ فقہس اندر چھِ أسۍ پران کتاب الجنائز اور اتھ منٛز کیٛاہ چھِ أسۍ پران؟ الصلاة علی المیت، کہِ نماز جنازہ کٔمِس پٮ۪ٹھ؟ میتس پٮ۪ٹھ۔ اور پٔتمِس کلاسس اندر پوٚر اسہِ کہِ ییٚمِس جنازہ منٛزٕ کانٛہہ تکبیٖر مِس گژھِ، سُہ کرِ تتھ قضا، یعنی سُہ پرِ تمہِ پتہٕ سُہ۔ اور اگر کٲنٛسہِ وۄنۍ نماز جنازہ اتھٕ گوٚو، سُہ کیٛاہ کرِ؟ سُہ پرِ قبرِ پٮ۪ٹھ۔ اور غایبس پٮ۪ٹھ کِتھ پٲٹھۍ یی نماز جنازہ پرنہٕ؟ کٔمِس پٮ۪ٹھ ووٚن اَسہِ؟ راجح قول کُس چھُ؟ کٔمِس پٮ۪ٹھ یی غایبانہٕ نماز جنازہ پرنہٕ؟ ہاں؟ اکھ گوٚو سُہ۔ راجح قول کیٛاہ ووٚن اَسہِ؟ یعنی ییٚمہِ سٕنٛدِ ذٔریعہٕ نفع آسہِ اُمتس ووتمُت، چاہے سُہ عالم آسہِ، چاہے مُجاہد آسہِ، چاہے سُہ تاجر آسہِ، ییٚمۍ پنُن مال آسہِ خرٕچ کوٚرمُت کتھ اندر؟ اللہ تعالیٰ سٕنٛزِ وتہِ اندر، دیٖنس اندر، مسجد بناونس منٛز، درسگاہ بناونس منٛز، یا یِژھ کامہِ، دیٖن چٮ۪ن کامٮ۪ن اندر، تِہنٛدِ خٲطرٕ پرو۔ اور بیٚیہِ اَمہِ پتہٕ چھُ وۄنۍ یُس اَسہِ آز پرُن چھُ، دپان، ولا یصلی الامام علی الغال۔ دپان، امام نسا پرناوِ نہٕ نماز جنازہ غال۔ اور ییٚتٮ۪تھ یُس امام مُراد چھُ، فقہاہن نِش چھُ، خاص کر فقہا چھِ بیان کران، یہِ ہسا چھُ مُراد، اکھ چھُ بیان کران، یہِ ہسا چھُ الامام الاعظم، یعنی ییٚمِس أسۍ وَنو رئیس الدولہ، یِہوٚے یُس سلطان آسہِ۔ اور وٕنکیٚس چھُنہٕ سُہ معاملہٕ کِہیٖنۍ۔ مگر وٕنکیٚس چھُ مسلہٕ کہِ مٲنۍتو، یُس اَمہِ پتہٕ یی انشاءاللہ، کہِ کانٛہہ یُس عالمِ دیٖن آسہِ، سُہ پرناوِ نہٕ یِتھِس ہِوِس معاملس، یِتھ کٮ۪ن معاملاتن اندر پرناوِ نہٕ سُہ نماز جنازہ۔ آوا سمجھ؟ یُس حظ عالمِ دیٖن آسہِ، ییٚمہِ سٕنٛز شہرت آسہِ، ییٚمِس پاے آسہِ، پتہٕ پرناوِ سُہ نماز جنازہ أمِس کٲنٛسہِ اِنسانَس، ییٚمِس منٛز تِژھ کانٛہہ غلطی آسہِ، ییٚمِس نہٕ نماز جنازہ پرنہٕ یی، ییٚمہِ سٕنٛز غلطی بٔڑ آسہِ اور سُہ آسہِ واضح معاشرس اندر۔ اور غال چھِ وَنان تٔمِس، ییٚمۍ کانٛہہ چیٖز چھُپومُت آسہِ مالِ غنیٖمت منٛز، جہادس منٛز۔ کتھ آیا سمجھ؟ یعنی یہِ چھُنہٕ عام أزیُک معاملہٕ کینٛہہ۔ یہِ کُس معاملہٕ چھُ؟ یہِ چھُ، یُتھُے رِوایت وٕچھِو تُہۍ، یعنی یِم صحابہ ٲسۍ، نبی اکرم صلی اللہ علیہ وسلم دورس اندر کینٛہہ نفر ٲسۍ، جہاد ٲسۍ کران کٔمِس سۭتۍ؟ محمد عربی علیہ الصلوۃ والسلامس سۭتۍ، سٕنٛدِس لشکرس منٛز ٲسۍ جہاد کران کُفارن سۭتۍ۔ اگر تَمہِ وِزِ کانٛہہ مالِ غنیٖمتس منٛز اورٕ یورٕ کرِ ہا، تٔمِس اوس نہٕ نماز جنازہ پران رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ۔ یرحمک اللہ۔ أمِس چھُ سورہ آل عمرانس اندر اللہ تعالیٰ بیان کران، دپان، وَمَن یَغْلُلْ یَأْتِ بِمَا غَلَّ یَوْمَ الْقِیَامَةِ۔ یُس یہِ کرِ، یعنی یُس کانٛہہ خیانت کرِ، مالِ غنیٖمت منٛز کانٛہہ چیٖز نی، دپان، سُہ ہسا یی سُے ہٮ۪تھ، یی اننہٕ سُہ قیامتُک دۄہ۔ ثُمَّ تُوَفَّىٰ كُلُّ نَفْسٍ بِمَا كَسَبَتْ وَهُمْ لَا يُظْلَمُونَ۔ اور اَمہِ پتہٕ یی ہر کٲنٛسہِ پنُن پنُن بدلہٕ دِنہٕ، ہر کٲنٛسہِ نفسس، اور تِمن سۭتۍ یی نہٕ ظُلم کرنہٕ کِہیٖنۍ۔ ابن ماجہ، ابو داؤد، ترمذی، نسائی اور مسند احمدس اندر چھُ حدیث، زید بن خالد الجہنی رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، توفی رجل من اشجع بخیبر۔ دپان، اکھ شخص گُزریو اشجع منٛزٕ، کتہِ؟ خیبرس، ییٚمہِ وِزِ خیبرُک جنگ اوس۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صلوا علی صاحبکم، پٔرِو أمِس نماز جنازہ پانے، بہٕ پرس نہٕ۔ فانکر الناس ذلک، دپان، لُکن گوٚو یہِ ناگوار۔ وتغیرت لہ وجوہہم، اور تِہنٛدیُک بٕتھیُک رنٛگٕے گوٚو چینج، کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، یہِ نفر چھُ جہادس منٛز، اور أمۍ فرمو کہِ تُہۍ پٔرِو أمِس نماز جنازہ پانے۔ دپان، فلما رأى ذلك، ییٚلہِ محمد عربی علیہ الصلوۃ والسلامو امیُک مشاہدٕ کوٚر، تِمو فرمو، ان صاحبکم غل فی سبیل اللہ، تُہنٛدۍ أمۍ ساتھین کٔر مالِ غنیمتس منٛز گڑبڑ، أمۍ کٔر ژوٗر۔ قال زید، زید راوی چھُ بیان کران، دپان، فالتمسوا فی متاعہ، دپان، پس أسۍ گٔیہِ أمۍ سٕنٛدِس سامانس اندر ژھانٛڈنہِ، فاذا خرزات من خرز یہود، اتھ منٛز لٔبۍ أسۍ معموٗلی کینٛہہ، یعنی کینٛہہ چیٖز یِم لٔبۍ اَسہِ یہوٗدن ہٕنٛدۍ، ما تساوی درہمین، اور تِہُنٛد قۭمتھ آسہِ ہا زیادٕ کھۄتہٕ زیادٕ 2 درہم۔ سمجھ چھا یِوان؟ قۭمتھ کوٗتاہ آسہِ ہا؟ 2 درہم۔ رسول اللہ ہن کوٚر نہٕ أمِس نماز جنازہ پوٚرہوس نہٕ، مگر یہِ تہِ فرمووُکھ نہٕ کینٛہہ کہِ أمِس چھُنہٕ پرنُے، بلکہِ کیٛاہ فرمووُس؟ صلوا علی صاحبکم۔ کیٛازِ کبیٖرہ گۄناہ سۭتۍ چھُنہٕ، گۄناہ کرنہٕ سۭتۍ چھُنہٕ مُسلمان کٲفِر گژھان۔ یہِ کُہُنٛد عقیٖدٕ چھُ؟ یہِ چھُ خوارجن ہُنٛد کہِ کبیٖرہ گۄناہ گوٚو، مۄکلیو، یہِ گوٚو کٲفِر۔ کتھ سمجھ آوا؟ یِتھے پٲٹھۍ چھُ رِوایتن اندر تہِ آمُت، یِتھے پٲٹھۍ پزِ نہٕ نہ کٲنٛسہِ خٲطرٕ شہادتُک دیُن، نہ حظ، یہِ گوٚو شہیٖد، نہ گژھِ کٲنٛسہِ خٲطرٕ جنتٕچ بشارت دِنۍ۔ ٹھیٖک چھا؟ چھُنہ اکثر چھُ عادت آسان خاص کر، نہ حظ میون مول جنتی، نہ حظ میٲنۍ موج جنتی، نہ حظ میٲنۍ نانۍ جنتی۔ نہ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ أسۍ وَنو کہِ اللہ تعالیٰ دِیٖنَس جنت، رۄب کٔرِنَس مغفرت۔ یہِ وَنُن جنتی معنی بہٕ چھُس پننہِ جایہِ شورٹی سان وَنان کہِ یہِ کیٛاہ چھُ؟ یہِ چھُ جنتی۔ چھُنہ رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ وِزِ اکھ صحابی اوس، سُہ اوس لڑان، یعنی یِتھَے پٲٹھۍ میدانِ جنگس اندر، اور رسول اللہ صلی اللہ علیہ وسلم وُچھ سُہ، اور اَمہِ پتہٕ یُتھُے سُہ گُزریو، نبی ساروی ووٚن، دوٚپُکھ، ہے جنتی، جنتی، یہِ کوٗتاہ جنتی چھُ۔ نبی اکرم صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو أمِس جنتٕچ بشارت دِوان؟ بہٕ چھُسن یہِ وٕچھان وٕنکیٚس جہنم چہِ أکِس ژادرِ ؤلِتھ۔ صحابی کوٚر عرض، یا رسول اللہ، مسلہٕ؟ دوٚپُس، أمۍ تُج مالِ غنیمت منٛز اکھ ژادر پانے۔ یِہوٚے مسلہٕ۔ یِتھَے پٲٹھۍ چھُ صحابی بیان کران، اکھ شخص اوس لڑان زبردست خطرناک اندازس اندر کُفارن سۭتۍ، گۄڈٕنِکٮ۪ن صفن منٛز اوس سُہ آسان لڑان، اور سٲری ٲسۍ وَنان، ہے، یہِ کوٗتاہ اصل، یہِ کوٗتاہ جنتی نفر چھُ۔ چھا رسول اللہ صلی اللہ علیہ وسلم فرمو، تُہۍ کِتھ پٲٹھۍ چھِو أمِس جنتٕچ بشارت دِوان؟ یہِ چھُ جہنمی۔ کیٛاہ فرمو؟ فرموکھ، یہِ چھُ جہنمی۔ صحابہ گٔے پریشان، تِمو دوٚپ، اَسہِ ہسا لوگ أمِس پیٖچھا کرُن۔ أسۍ بیٖٹھۍ وٕچھنہِ، اور أمِس لوٚگ پتہٕ زخم، اور ییٚلہِ یہِ زخم لوٚگ أمِس پتہٕ دوٚیمہِ دۄہ، اور أمِس نسا گوٚو نہٕ پنُن زخم دگ برداشت کِہیٖنۍ، أمۍ تھٲو تلوار یا نیزٕ پننِس سیٖنس تل، پنُن پان ترٛووُن أتھۍ پٮ۪ٹھ اور أمۍ کٔر خۄدکٔشی اور یہِ موٗد۔ یِہوٚے چھُ دوٚیُم کہِ اِمام پرِ نہٕ نماز جنازہ کٔمِس پٮ۪ٹھ؟ ولا علی قاتل نفسہ۔ اِمام پرِ نہٕ نماز جنازہ کٔمِس؟ یُس خۄدکٔشی کرِ، یُس عام وٕنکیٚس چھُ، چھُنہ؟ اَتھ چھِ مُختٔلِف وجوٗہات، چاہے سُہ ڈِپریشن چھُ، چاہے کانٛہہ تہِ چیٖز چھُ۔ اور مین یُس وجہ چھُ، سُہ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُنہٕ توکُل۔ مین وجہ چھُ یِہوٚے، رۄبَس پٮ۪ٹھ چھُنہٕ توکُل کِہیٖنۍ، رۄبَس پٮ۪ٹھ چھُنہٕ بھروسہٕ کِہیٖنۍ۔ توکُل گژھِ نا اِنسانَس آسُن۔ أسۍ وَنو نہٕ کہِ أسۍ چھِ توکُلٕکۍ پہاڑ، مگر اَکھ بھروسہٕ، اَکھ یقیٖن گژھِ اللہ تعالیٰ ہَس پٮ۪ٹھ آسُن، رۄبہٕ سٕنٛدِس تقدیٖرَس پٮ۪ٹھ آسُن۔ ییٚلہِ نہٕ یِم چیٖز أمِس پَے ٲسۍ نہٕ کِہیٖنۍ، ییٚلہِ نہٕ أمِس رۄبہٕ سٕنٛدِس تقدیٖرَس پٮ۪ٹھ بھروسہٕ اوس کِہیٖنۍ نہٕ، یہِ چھُ سورُے پَتہٕ کھالان کٔمِس؟ یہِ چھُ رۄبسٕے کھالان۔ چھُنہ، تُہۍ وٕچھِو، ییٚلہِ کانٛہہ مَران چھُ، اللہ تعالیٰ ہَس ہاوان میونُے نیٚچوٗ بوزنہٕ، میونُے خاندار بوزنہٕ۔ نہ، یِم چیٖز، یِم چھِ کُفریہ کلمات، اللہ تعالیٰ بچٲوِن، یِم اِنسان غیر شعوٗری طور پننہِ زیوِ اندر کڑان چھُ۔ چھُنہ؟ اکھ وجہ چھُ اتھ یِوان، یُس خۄدکٔشی چھِ، أمِس کیٛازِ چھِ ییٖژاہ وعیٖد کہِ یہِ چھُ رۄبہٕ سٕنٛدِ رحمت نِش، رۄبہٕ سٕنٛدِ تقدیٖر نِش کیٛاہ گژھان؟ یہِ چھُ نا اُمید گژھان۔ یہِ چھُ پَنُن پان ژھٕنان پانَے مٲرِتھ۔ یِم چھِ مُختٔلِف وجوٗہات۔ اور اکھ ساروی کھۄتہٕ اہم تریٖن وجہ چھُ، یُس اوٚتَتھ تام گۄڈٕنِکِس کلاسَس منٛز گوٚو، سُہ کیٛاہ چھُ؟ یہِ چھُ گۄنہَن ہُنٛد سزا۔ یہِ چھا اللہ تعالیٰ چھُ ییٖژاہ زندگی تنگ بناوان کہِ اِنسان چھُ پتہٕ اَتھ پٮ۪ٹھ کَتہِ پٮ۪ٹھ واتان کہِ یہِ چھُ مَران بحیثیت جہنمی۔ کَتھ چھا سمجھ یِوان؟ یہِ چھُ مَران بحیثیت جہنمی۔ اگر تۄہہِ یاد آسہِ، مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت کہِ اگر اِنسانَس وٕچھُن آسہِ اللہ تعالیٰ چھا مےٚ رٲضۍ کِنہٕ اللہ تعالیٰ چھُ مےٚ ناراض، ٹھیٖک، سُہ گژھِ وٕچھُن میون فجر کَتہِ چھُ آسان۔ سمجھ چھا یِوان؟ سُہ گژھِ وٕچھُن میون فجر۔ اگر سُہ بسترس منٛز اوس، تَمیُک مطلب گوٚو اللہ تعالیٰ کیٛاہ چھُ؟ رۄب چھُ ناراض۔ رۄب سٕنٛز ناراضگی چھِ۔ کیٛازِ کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٚلہِ اِنسان فجر پران چھُ، یہِ چھُ آسان فی ذمت اللہ۔ کٔمۍ سٕنٛدِ ذِمہٕ دٲری منٛز؟ اللہ تعالیٰ سٕنٛزِ ذِمہٕ دٲری منٛز۔ گوٚو اِنسانَس ییٚمِس نہٕ اللہ تعالیٰ توفیٖق دِوان چھُ فجر پرنَس، سُہ چھُ یوٗتاہ بدبخت کہِ اللہ تعالیٰ چھُنہٕ أمِس پننہِ ذِمہٕ دٲری اندر رٹان کِہیٖنۍ۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت کہِ اگر اللہ تعالیٰ ناراض گژھان آسہِ ہا اور سُہ آسہِ ہا، ییٚلہِ اِنسان کانٛہہ گۄناہ کرِ، أچھ سۭتۍ کرِ ہا گۄناہ، أمِس آسہِ ہا یہِ أچھ کٲنۍ گژھان۔ دوٚیمہِ أچھ سۭتۍ کرِ ہا، یہِ آسہِ ہا دوٚیِم أچھ کٲنۍ گژھان۔ کَنو سۭتۍ بوزِ ہا حرام، أمِس آسہِ ہا کَنَن زَر پٮ۪وان۔ زیوِ سۭتۍ کرِ ہا گۄناہ، أمِس آسہِ ہا، یہِ آسہِ ہا کوٚل گژھان۔ نَرِ سۭتۍ کرِ ہا گۄناہ، أمِس آسہِ ہا پیرالِٹِک نٔر گژھان۔ یہِ آسہِ ہا، تیٚلہِ وٕچھو أسۍ پوٗرٕ کاینات یۄس وٕنکیٚس آسہِ ہا، سُہ آسہِ ہا میٚنٛدِ لدن ہٕنٛز۔ اَتہِ آسن کٔلۍ، اَتہِ آسن زٔرۍ، اَتہِ آسن أنۍ، اَتہِ آسن لٔنٛگۍ، اَتہِ آسن ٹُنٛڈٕ۔ مگر اللہ تعالیٰ چھُنہٕ یِتھ پٲٹھۍ سزا دِوان۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، سُہ چھُ سجدٕچ صلٲحیت نِوان۔ سُہ دی نہٕ نٮ۪ماز پرنہٕ، سُہ دی نہٕ پانَس برونٛٹھ کَنہِ جُکنہٕ۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، اِنسانَس چھُنہٕ قرآنَس کُن وَتہٕ لگان۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، اِنسانَس چھُنہٕ محمد عربی علیہ الصلوۃ والسلام سٕنٛدِ حدیثن سۭتۍ مَزٕ لگان۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، أمِس چھِ مسجد ہِنٛدِ کھۄتہٕ بازر ٹوٹھ گژھان۔ اللہ تعالیٰ ییٚلہِ ناراض گژھان چھُ، أمِس منٛز چھِ تِم معاملات یِوان کہِ یہِ چھُ اَمہِ پتہٕ پکان کوکُن؟ یہِ چھُ گۄنہَس کُن پکان۔ تی چھُ قرآن تہِ بیان کران، فلما نسوا ما ذکروا به۔ ییٚلہِ یِمو مٔشرو تہِ یہِ یِمن، ییٚمیُک یِمن ذِکر اوس آمُت، نصیحت ٲس آمٕژ کرنہٕ، فتحنا علیہم ابواب کل شیء۔ اللہ تعالیٰ بیان کران، یِمن پٮ۪ٹھ کھُلٲے مےٚ ہر کُنہِ چیٖزٕکۍ دروازٕ، ہر کُنہِ چیٖزٕکۍ۔ حتیٰ فرحوا بما اوتوا، یوٚتام یِم خۄش گٔیہِ، یِمن اوس میلان دُنیا، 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 حتیٰ فرحوا، یوٚتام یِم خۄش گٔے، بما اوتوا، یِمن کیٛاہ آو عطا کرنہٕ، فاخذناہم بغتۃ، اور اَمہِ پتہٕ کٔر اللہ تعالیٰ ہن اچانک پکڑ۔ اور یہِ پکڑ کیٛاہ چھِ آسان؟ اَمہِ پتہٕ ہیٚکہِ نہٕ یہِ عمل کٔرِتھ، اَمہِ پتہٕ چھُ موت آسان۔ پتہٕ چھُ أمۍ سُنٛد ٹھِکانہٕ، اللہ تعالیٰ بچٲیِن۔ اِنسان گژھِ ہمیشہِ پننِس پانس محاسبہٕ کرُن تمہِ حدیث مُطٲبِق یتھ نبی اکرم صلی اللہ علیہ وسلمو فرمو کہِ اِنسان چھُ سُہ آسان کہِ یہِ چھُ جنتین ہٕنٛز عمل کران، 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 کران اور یسبق علیہ الکتاب، أمِس پٮ۪ٹھ چھُ تقدیٖر غالب گژھان۔ اور یہِ چھُ اَسہِ پوٚرمُت تقدیٖر کٮ۪ن معاملاتن منٛز، اَمیُک مطلب گوٚو نہٕ کہِ یہِ کٔمِس کھوٚت، یہِ کھوٚت اللہ تعالیٰ ہَس، بلکہِ اللہ تعالیٰ ہَس چھِ پَے آسان یہِ کَرِ یی۔ ییٚلہِ أمِس موتُک ٹایم واتان نزدیٖک، یہِ کٕم کامہِ لاگان کَرُن؟ یہِ لاگان گۄنہٕچ کٲم کَرُن۔ اور یوٚتام فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُ مران کَتھ حالت اندر؟ گۄناہ گٲری ہٕنٛدِس حالتس اندر۔ فرمووُکھ، أمِس چھُ آسان جنتس تہٕ أمِس چھِ آسان یِژٕے ذراع، یِژٕے چھِ آسان أمِس فرق، یُتُے چھُ أمِس جنت آسان دوٗر۔ اور اَمہِ پتہٕ کوٚت چھُ یہِ گژھان؟ جہنمس۔ دوٚپُکھ، اورٕ یورٕ بیٛاکھ شخص، یہِ چھُ آسان کران جہنمین ہٕنٛز عمل، عمل، یوٚتام أمِس تہٕ جہنمس تہِ درمیان تہِ کۭژاہ روزان؟ اکھ ذراع۔ اور یہِ تہِ چھُ لاگان اَمہِ پتہٕ جنتین ہٕنٛز عملہٕ کرنہِ اور یہِ مران اور یہِ گژھان کوٚت؟ جنتس۔ اس لیے زٕہٕنۍ گژھِ نہٕ اِنسان سونٛچُن گۄناہ کٔرِتھ، وَلہٕ وٕنکیٚس کرٕ، پتہٕ کرٕ بہٕ توبہٕ، پتہٕ کرٕ نہٕ کِہیٖنۍ۔ کیٛاہ پتہ یہِ گۄنہٕے اوسُے چانہِ اختتامُک معاملہٕ اور ژٕ ووتُکھ اَمہِ گۄناہ سۭتۍ کوٚت؟ جہنمس اندر۔ یہِ چھُنہ اکثر اِنسان، شیطان چھُ اکثر یِتھے پٲٹھۍ دھوکہٕ دِوان، وَلہٕ آز کرو، آز چھُنہٕ پرواے، وَلہٕ آز کرو انٹرٹینمنٹ، وَلہٕ آز کرو مزٕ، آز کرو لذت حٲصِل، پگاہ کرو نہٕ کِہیٖنۍ۔ یہِ چھُ شیطان أمِس تھاوان کہِ نہ، ژےٚ چھُے پگاہ وُچھُن، مگر أمِس کتہِ چھےٚ پَے کہِ مےٚ آو موت أتھۍ گۄناہ کران کران اور مےٚ سۭتۍ گوٚو یِہوٚے حدیثُک معاملہٕ اور بہٕ کیٛاہ مَرٕ؟ بہٕ مَرٕ جہنمی۔ یہِ چھُ اِنسانَس خطرناک معاملہٕ، یہِ گژھِ اِنسان کھوژُن۔ یہِ چھُ اِنسانَس چھُ گۄنہَن ہُنٛد سبب۔ تُہۍ وٕچھِو آز کیٛاہ چھِ حالت پوٗرٕ معاشرٕچ، کہِ معموٗلی کینٛہہ چیٖز چھُ آسان، چھُنہ؟ معموٗلی کینٛہہ چیٖز، کالہٕ تہٕ پگاہ چھِ دٔریاوَس وۄٹھ لگاوان، چھُنہ؟ تُہۍ وٕچھِو شیطان کِتھ پٲٹھۍ چھُ اِنسانَس بہکاوان۔ یُس یہِ مین زیادٕ سٹاڈ گوٚو سُہ رہبر تعلیٖمُک سُہ ٹیٖچر، ییٚمۍ سُنٛد سُہ نیٚچوٗ خۄدکٔشی کٔر، پَتہٕ ویٖڈیو بَناوُن، چھُ وۄنۍ یہِ چھُ بیٛاکھ مُصیٖبت۔ پَتہٕ ویٖڈیو بَناوُن یا پَتہٕ تھاوُن ویٖڈیو بَنٲوِتھ کہِ وۄنۍ کیٛاہ چھُسے بہٕ کَران، وۄنۍ چھُسے بہٕ خۄدکٔشی کَران۔ یہِ چھُ پوٗرٕ وایرل کَران کہِ بہٕ گوٚوُس جہنمس۔ اَتھ منٛز ما شک کانٛہہ؟ یہِ چھُ پوٗرٕ وایرل کَران۔ اور اَتھ چھےٚ وعیٖد آمٕژ رِوایتَن اندر۔ اللہ تعالیٰ ہَس منٛگو کہِ اللہ تعالیٰ بچٲوِن یِمو نِش اور سون معاشرٕ تھٲوِن، سٲنۍ جوان نسل تھٲوِن یِمو چیٖزو نِش محفوٗظ۔ مگر ساروی کھۄتہٕ ضروٗری چھُ گۄڈٕنیتھ مین الرجوع الی اللہ۔ اَسہِ چھُ رجوع کَرُن کٔمِس کُن؟ واپس اللہ تعالیٰ ہَس کُن۔ اَسہِ چھُ رجوع کَرُن محمد عربی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن تعلیٖماتَن کُن۔ نَتہٕ چھُ یۄس یہِ فتنہٕ چھِ، یِم لَبَن زیادٕ زیادٕ شدت، زیادٕ زیادٕ شدت گژھِ فتنن اندر۔ بہرحال، علماء چھِ بیان کران کہِ یُس ہسا پانہٕ خودکُشی کرِ، تٔمِس پٮ۪ٹھ پرِ نہٕ امام، یعنی تٔمِس پرِ نہٕ اکھ عزت وول، شرف وول، مقام وول، عظمت وول نفر پرِ نہٕ تٔمِس نماز جنازہ۔ اور متفق علیہ حدیث چھُ، ثابت بن ضحاک رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران، نبی اکرم صلی اللہ علیہ وسلم فرمو، من قتل نفسه بشيء، ییٚمۍ پنُن نفس قتل کوٚر کُنہِ چیٖز سۭتۍ، عذب به في نار جهنم، تٔمِس یی عذاب دِنہٕ تٔمی سۭتۍ نارِ جہنمس۔ یِتھ پٲٹھۍ تٔمۍ قتل کوٚر، تٔمی چیٖز سۭتۍ یِیَس عذاب دِنہٕ کتہِ؟ نارِ جہنمس۔ ییٚلہِ اِنسانَس میٹیٖریلِسٹِک ذہن بنیو، یہِ چھُ پتہٕ کران، أمِس چھُ آسان صرف دُنیاہَس پٮ۪ٹھ نظر، أمِس چھَنہٕ ٲخرتَس پٮ۪ٹھ نظر۔ أمِس چھُ باسان، مےٚ آو تفریٖق، مےٚ آیہِ پریشٲنی، بہٕ ژھٕنہٕ پَنُن پان ختم کٔرِتھ اور اللہ اللہ خٲر صلاح معاملہٕ مۄکلہِ۔ نہ، أمِس چھُ اصل زندگی گژھان اَمہِ پتہٕ سٹارٹ۔ اَمہِ وِزِ گژھِ أمِس تکلیٖف 5 مِنٹن، 2 مِنٹن، 3 مِنٹن، بیٚیہِ کۭتِس کالس گژھِ؟ زہر کھیوٚن تھوڑا بہت معموٗلی، پھٲسۍ دِژٕن، ییٖتِس کالس دم گژھِ تہٕ بس مۄکلیو۔ بیٚیہِ کۭژاہ تکلیٖف گژھِ؟ آبس پھوٚٹ، ییٖتِس کالس أمِس دم گژھِ اور یہِ موٗد تہٕ مۄکلیو۔ مگر اصل کتہِ گژھِ وۄنۍ شروٗع؟ اکھ اصل عذاب چھُ وۄنۍ کتہِ؟ ٲخرتس اندر۔ بخاریس اندر چھِ روایت، ثابت بن ضحاک رضی اللہ تعالیٰ عنہ چھُ بیان کران، نبی اکرم صلی اللہ علیہ وسلم فرمو، "من قتل نفسه بشيء عذب به في نار جهنم"۔ ییٚمۍ کانٛہہ پنُن پان قتل کوٚر کُنہِ چیٖز سۭتۍ، تٔمِس یی عذاب دِنہٕ تٔمی چیٖز سۭتۍ نارِ جہنمس اندر۔ اور اتھ منٛز چھِ الفاظ علاوٕ، اور امہِ پتہٕ چھُ "ولعن المؤمن كقتله"، مومنس لعنت کرُن چھُ تیُتھُے زن کوٚرُن مومن قتل۔ "ومن رمى بكفر"، اور یُس کٲنٛسہِ مومنس ونہِ کٲفر چھُکھ، "فهو كقتله"، یہِ چھُ تیُتھُے کہِ زن کوٚر أمۍ یہِ مومن قتل۔ سمجھ چھا یِوان؟ یعنی اگر کٲنٛسہِ مومنس ونو اللہ تعالیٰ سٕنٛز لعنت ٲسۍ نَے، اکھ چھِ اگر یہِ چھُنہٕ مومن چھُ، گوٚو یہِ چھُنہٕ لعنتُک حقدار، اکھ کیٛاہ یی لعنت أمِس واپس؟ ٹھیٖک چھا؟ بیٚیہِ چھُ تیُتھُے گۄناہ زن کوٚر أمۍ یہِ قتل۔ یِتھے پٲٹھۍ چھُ کُفرُک معاملہٕ۔ بہرحال، متفق علیہ حدیث چھُ، ابو ہریرہ رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران، رسول اللہ صلی اللہ علیہ وسلم فرمو، "من قتل نفسه بحدیدة"، ییٚمۍ پنُن پان قتل کوٚر ششتٕر سۭتۍ کُنہِ، ٹھیٖک چھا؟ آز چھُ ششتٕر، چاہے گوٗلۍ لگایہِ پانس، چاہے شرٛاکھ ژھٕنہِ، چاہے یِم وینز وغیرہ یِم ژھٕنہِ ژٔٹِتھ، "فحدیدته في يده يتوجع بها في بطنه في نار جهنم خالدا مخلدا فيها أبدا"۔ دَپان أمِس یی یِہوٚے ششتٕر دِنہٕ جہنمس اندر اور یہِ آسہِ کنٹِنیو پننِس یٔڈ ٹھُکان یِہوٚے ششتٕر جہنمس اندر۔ أمِس چھُ یِہوٚے عذاب۔ اور یہِ روزِ اتھ نارِ جہنمس منٛز خالدا مخلدا فيها أبدا۔ تُہۍ وٕچھِو تاکید کۭژاہ چھِ۔ ہمیشہِ ہمیشہِ خٲطرٕ روزِ یہِ پتہٕ أتھۍ جہنمس اندر۔ "ومن شرب سما"، یُس وۄنۍ زہر چیٚیہِ، "فقتل نفسه"، اور پنُن نفس ژھٕنہِ قتل کٔرِتھ، "فهو يتحساه في نار جهنم خالدا مخلدا فيها أبدا"۔ ییٚمۍ زہر چٮ۪تھ پنُن پان مور، أمِس یی وۄنۍ، اور تتہِ ما یی ییٚتیُک زہر؟ یہِ چیٚیہِ ییٚتہِ ہارپِک بٲتلا، باتھ روٗم ژاو، ہارپِک چون تہٕ مۄکلیو۔ تتہِ کُس زہر چھُ؟ تتہِ کتیُک زہر چھُ؟ تتہِ چھُ جہنمُک زہر چیوٚن۔ کتھ چھا سمجھ یِوان؟ تتہِ چھُ جہنمُک زہر چیوٚن۔ دَپان ییٚمۍ پنُن پان قتل کوٚر، أمۍ چیوٚو زہر اور أمِس یی یِہوٚے عذاب دِنہٕ، یہِ چیٚیہِ تتہِ جہنمس منٛز جہنمُک زہر اور یہِ روزِ کنٹِنیو اتھ اندر۔ دَپان، "ومن تردى من جبل فقتل نفسه"، ییٚمۍ وۄٹھ دِژ پہاڑ پٮ۪ٹھ، یا آز وَنو أسۍ کُنہِ بلڈنگ پٮ۪ٹھ دِژٕن وۄٹھ اور پنُن پان ژھُنُن مٲرِتھ، "فهو يتردى في نار جهنم خالدا مخلدا فيها أبدا"۔ یہِ گژھِ یِتھَے پٲٹھۍ گِران نارِ جہنمس منٛز ہمیشہِ اور یہِ روزِ اتھ عذابس منٛز ہمیشہِ ہمیشہِ خٲطرٕ۔ مسلمس اندر چھُ حدیث، جابر بن سمرہ رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران، دپان، "أتي النبي صلى الله عليه وسلم برجل"، اکھ شخص آو اننہٕ نبی اکرم صلی اللہ علیہ وسلمس نِش، میت تٔمۍ سٕنٛز، "قتل نفسه"، ییٚمۍ پنُن نفس اوس قتل کوٚرمُت، یعنی ییٚمۍ خودکشی ٲس کٔرمٕژ، "بمشاقص"، مشکلاتو وجہ سۭتۍ، پریشٲنی ہٕنٛدِ وجہ سۭتۍ۔ دپان، "فلم يصل عليه"، نبی اکرم صلی اللہ علیہ وسلم پوٚر نہٕ نماز جنازہ أمِس۔ یعنی یِژٕے چھےٚ اتھ وعید کٲفی۔ تُہۍ وٕچھِو، ہُمِس صحابیَس پوٚرُکھ جنازٕ، ییٚلہِ سُہ زیوٗٹھ دُعا کوٚرُکھ، بیٚیہِ صحابیَن کیٛاہ ووٚن؟ کاش یہِ مرن وول آسہٕ ہا بہٕ، ییٚمِس نمازِ جنازہ پرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یورٕ چھُ یہِ اکھ انسان، ییٚمۍ پنُن پان قتل کوٚر، أمِس کوٚر انکار نبی اکرم صلی اللہ علیہ وسلم، بہٕ پرٕ نہٕ أمِس نماز جنازہ۔ مسند احمدس اندر چھِ روایت، جابر بن سمرہ چھِ بیان کران، نبی اکرم صلی اللہ علیہ وسلم "لم يصل على رجل قتل نفسه"، تِم ٲسۍ نہٕ پران نماز جنازہ تٔمِس شخصس پٮ۪ٹھ یُس پنُن پان قتل اوس کران۔ البتہ مسلہٕ چھُ وۄنۍ یی، أمِس پٮ۪ٹھ پرنا باقٕے لُکھ کِنہٕ نہ؟ باقٕے لُکھ پرن أمِس پٮ۪ٹھ، کیازِ کہِ کٲفِر گوٚو نہٕ، کٲفِر چھِنہٕ أمِس وَنان، أمِس پٮ۪ٹھ چھُنہٕ حُکمِ کُفر لگان۔ باقٕے لُکھ پرن، عام پرن۔ یہِ چھا، چاہے تِمن پرُن تگہِ یا نہٕ پرِ، مگر یُس اِمام آسہِ سُہ پرِ نہٕ۔ کتھ چھا سمجھ یِوان؟ مثال کے طور پر کُنہِ علاقس منٛز کوٚر کٲنٛسہِ خودکُشی، یُس وۄنۍ اتہِ مسجد ہُنٛد مین اِمام آسہِ، سُہ گژھِ نہٕ أمِس جنازٕ پرُن۔ یہِ چھُ آسان باقین خٲطرٕ عبرت۔ یعنی یہِ چیٖز چھُنہٕ کہِ پتہٕ نیرِ اِمام صٲب تہِ، ٹھیٖک، مُفتی صٲب، پتہٕ بیٚیہِ سُہ أمِس کیٛاہ پرنہِ؟ پتہٕ بیٚیہِ نٮ۪ماز جنازہ پرنہِ، پتہٕ ونان ہتہٕ حظ کوٗتاہ نیک اوس، أمِس پوٚر مُفتی صٲبن جنازٕ۔ وعید چھےٚ ییٖژاہ، ٹھیٖک چھا؟ عالم صٲب، مُفتی صٲب کیٛاہ گژھِ نٮ۪ماز جنازہ پرُن؟ اور علماء چھِ بیان کران، یِتھے پٲٹھۍ ہسا چھِ تِم تہِ یِم یِژھے ہِش بیٚیہِ کینٛہہ کامہِ کران، یتھ شریعتس اندر واریاہ زیادٕ وعید آسہِ۔ یعنی کانٛہہ انسان موٗد یُس شرٲبۍ آسہِ، یہِ یُس بہتر معظم نفر آسہِ، امام آسہِ، عالم آسہِ، مفتی آسہِ، أمِس پزِ نہٕ أمِس نماز جنازہ پرُن۔ کتھ چھا سمجھ یِوان؟ یِتھے پٲٹھۍ چھُ زانی آسہِ، أمِس انسانس پزِ نہٕ، أمِس امامس پزِ نہٕ أمِس نماز جنازہ پرُن۔ یہِ چھا؟ یِتھے پٲٹھۍ چھُ سوٗد خور یُس آسہِ، سوٗد خورس تہِ گژھِ نہٕ نماز جنازہ پرُن کینٛہہ۔ سُہ چھُنہٕ آز معاشرس سۭتۍ گۄناہ باسٲنی۔ ٹھیٖک چھا؟ یُس بینکس منٛز نوکری آسہِ نا کران، أمِس گژھِ نہٕ نماز جنازہ پرُن۔ پتہٕ وَنو، ہے، بینک منیجر صٲب حظ گُزریو، مولوی صٲب چھُ، مُفتی صٲب چھُ پٮ۪وان گاڑِ منٛز اَنُن، فلٲنۍ حظ چھُ اَسہِ، أمِس چھُ نماز جنازہ پرُن۔ سوٗد چھا زیادٕ بوٚڑ گۄناہ کِنہٕ بدکٲری چھےٚ زیادٕ بوٚڑ گۄناہ؟ یہِ چھےٚ معاشرٕچ بدبختی ییٖژاہ کہِ آز چھُنہٕ سوٗد گۄناہ باسان۔ یہِ امام گژھِ نہٕ، یہِ ییٚمہِ سٕنٛز عظمت، شہرت، مقام، مرتبہٕ آسہِ معاشرس اندر، سُہ گژھِ نہٕ یِتھٮ۪ن انسانن نماز جنازہ پرُن کینٛہہ۔ کتھ چھا سمجھ یِوان؟ یہِ معاملہٕ چھُ، امی چھُ علماءن منٛز چھُ اختلاف، دپان اجمع اکثر اہل العلم، دپان اکثر اہل علم چھِ اتھ پٮ۪ٹھ کہِ علی اجازۃ الصلاۃ علی کل من قال لا الہ الا اللہ، کہِ نماز جنازہ پرو ہر کٲنٛسہِ تٔمِس پٮ۪ٹھ ییٚمۍ لا الہ الا اللہ پوٚر۔ دپان چاہے سُہ اہل الکبائر منٛز ٲسۍتن، یعنی کبیرہ گۄناہ کرن وول ٲسۍتن، یا بدعتیو منٛز ٲسۍتن۔ اتھ چھِ روایت اکھ دارقطنیس اندر، ابن عمر رضی اللہ تعالیٰ عنہما چھِ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، صلوا علی من قال لا الہ الا اللہ۔ نماز جنازہ پٔرِو تٔمِس ہر کٲنٛسہِ یُس پران آسہِ لا الہ الا اللہ۔ وصلوا خلف من قال لا الہ الا اللہ۔ اور تٔمِس پتہٕ تہِ پٔرِو نماز یُس لا الہ الا اللہ پران آسہِ۔ مگر یہِ روایت چھِ ضعیف۔ یہِ چھُ عقلہِ خلاف۔ کتھ چھا سمجھ یِوان؟ لا الہ الا اللہ پوٚر زیوِ سۭتۍ کٲنٛسہِ، پتہٕ سُہ شرک کٔرتن، کۭتیاہ بٔڑۍ شرکٕکۍ انبار کٔرتن، تٔمِس پتہٕ پرو نماز، یہِ حظ، تٔمِس پتہٕ پرو نماز أسۍ، سُہ چھُنہٕ مُمکِن۔ یہِ چھا؟ یِم بدعت، بیٚیہِ یِم بدعتِ مفسقہ یِم کران آسہِ، تٔمِس امامس پتہٕ ہٮ۪کو نماز پٔرِتھ، اگر نَے أمِس ایویلیبل آسہِ سُہ ییٚتٮ۪تھ نہٕ امام آسہِ یُس بدعتو نِش پاک آسہِ، تٔمِس پتہٕ ہٮ۪کو پٔرِتھ۔ کتھ چھا سمجھ یِوان؟ اور اتٮ۪تھ وٕچھو أسۍ، چاہے سُہ کُنہِ تہِ مسلکُک ٲسۍتن، چاہے سُہ حنفی امامٕے ٲسۍتن، ٹھیٖک چھا؟ حنفی امام اگر آسہِ، بدعتو نِش صاف آسہِ، تٔمِس پتہٕ تہِ ہٮ۪کو نماز جنازہ، یہِ حظ یہِ چاہے نماز جنازہ ٲسِن یا عام نماز ٲسِن، سُہ ہٮ۪کو آرام سان پٔرِتھ، تَتھ چھُنہٕ کانٛہہ حرج۔ کیازکہِ مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، ائمہ اربعن اندر چھُنہٕ اصلس اندر کانٛہہ اختلاف، عقیدس اندر چھُنہٕ ائمہ اربعن اختلاف۔ سمجھ چھا یِوان؟ یعنی اتھ منٛز چھُنہٕ اختلاف، یہِ چھُ وۄنۍ آز گوٚمُت عام، حنفی، حنفی، بہٕ تہِ حنفی، ژٕ تہِ حنفی، سٲری حنفی، مگر تِم چھِنہٕ حنفی آسان ذرہ برابر تہِ۔ یہِ چھُ مثال، معموٗلی مثال چھُس بہٕ دِوان، ییٚتہِ گوٚو، ییٚتہِ چھُ عام حنفی حظ چھِ مانان وسالت در، وسیٖلہٕ چھُ اَنُن۔ حنفی حظ چھِ مانان، یہِ حظ چھُ، أسۍ چھِنہٕ حظ حنفی؟ أسۍ اگر کٲنٛسہِ وَنو وسیٖلہٕ اَنُن چھُ، یہِ ہسا چھُ شرک، سُہ کیٛاہ وَنہِ؟ أسۍ چھِنہٕ حظ حنفی؟ ٹھیٖک چھا؟ مےٚ چھُ امام طحاوی رحمہ اللہ صٲب اَنان، یہِ حظ یہِ شرح الطحاویَس اندر چھُ ابن عز صٲب اَنان قول امام ابو حنیفہ رحمہ اللہ صٲبُن، کہِ امام ابو حنیفہ اوس بیان کران کہِ یُس انسان یہِ وَنہِ کہِ رۄبا، بہٕ چھُسے ژےٚ اَنان وسیٖلہٕ چانہِ عرشٕچ سۄ جاے ییٚتٮ۪تھ ژٕ آسان چھُکھ، تَتھ پٮ۪ٹھ استوا۔ دَپان، یہِ تہِ چھُ حرام۔ یہِ چھُ امام ابو حنیفہ رحمہ اللہ صٲب بیان کران۔ کۄس جاے؟ اللہ تعالیٰ سٕنٛدِ عرشٕچ جاے ییٚتٮ۪تھ اللہ استوا چھُ۔ پتہٕ چھَنہٕ کَتھٕے، پتہٕ وَنو أسۍ، رۄبا، فلٲنۍ بُزرگہٕ سٕنٛز عمل أنۍ مے وسیٖلہٕ۔ تٔمۍ کٔر پَنٕنۍ عمل پننہِ خٲطرٕ تہٕ ژےٚ کیٛاہ کَرِ؟ سمجھ چھا حظ یِوان؟ یِمن منٛز چھُنہٕ اختلاف، عقیٖدس منٛز چھُنہٕ اختلاف، فروعس منٛز چھُ اختلاف، اور تَتھ منٛز چھےٚ وسعت واریاہ، الا یہ کہِ سُہ تعصب وغیرہ آسہِ نہٕ، وسعت چھےٚ، تَتھ منٛز چھُنہٕ سُہ مسلہٕ کینٛہہ کہِ سُہ یۄس آز پریشٲنی اُمتس آیہِ تُلنہٕ، کینٛہہ ڈاکوٗ صفت خطیٖب آیہِ ممبرن پٮ۪ٹھ کھالنہٕ، ڈاکوٗ صفت۔ اکھ گوٚو کہِ اکھ انسان، بہٕ چھُس، بہٕ کرٕ کانٛہہ غلط کتھ، ٹھیٖک چھا؟ بیٛاکھ انسان یُس چھُ، یہِ گژھِ اکھ مےٚ رد تہِ کرُن، مگر یہِ گژھِ تتھ طریٖقس اندر تہِ رد کرُن مےٚ کہِ ییٚمہِ سۭتۍ نہٕ یہِ أمۍ سُنٛد رد کرُن پگاہ اُمتس خٲطرٕ فتنہٕ بنہِ۔ سمجھ چھا یِوان؟ یہِ گژھِ نہٕ یُتھ آسُن کینٛہہ کہِ every action is equal and opposite reaction۔ یُتھ معاملہٕ گژھِ نہٕ آسُن دیٖنس اندر اورٕ چھُ اورٕ اکھ کتھ کران، یورٕ چھُ بیٛاکھ کران، اورٕ وَنہِ کانٛہہ کتھ، بہٕ چھُس یورٕ 10 ژھٕنان ؤنِتھ۔ اور منٛز باگ چھُ عوامن کیٛاہ گژھان؟ تِمن چھُ تفرق گژھان، تِمن چھُ ٹُکرٕ گژھان۔ یُتھ معاملہٕ گژھِ نہٕ آسُن۔ کۭتیٛاہ وٕچھُکھ تُہۍ، یِم چھِ وَنان، ہے، نہ، یِم پننِس پانس حنفی ونن وٲلۍ، تِم ونان، ہے، یِم اہل حدیث مسجد ہسا بنے، یِم بنے فتنہٕ۔ یپٲرۍ وٕچھُکھ تُہۍ کینٛہہ نام نہاد اہل حدیث، تِم ونان، ہے، اکھ اکھ حنفی مسجد چھِ اَسہِ اہل حدیث بناوٕنۍ، سارے مسجد کھٮ۪موکھ أسۍ۔ سۄ کیٛازِ؟ یہِ چھُ فتنہٕ معاشرس اندر۔ بہٕ کیٛازِ ونہٕ کہِ مےٚ چھِ کانٛہہ حنفی مسجد بناوٕنۍ اہل حدیث مسجد؟ کیٛازِ؟ أسۍ ونو یِم روٗزِن کتھ پٮ۪ٹھ؟ اصل حنفیتس پٮ۪ٹھ۔ اہل حدیث روٗزِن پننِس اہل حدیثس پٮ۪ٹھ۔ اتھ منٛز چھُنہٕ اختلاف۔ بہٕ چھُس کۭتہن جاین پران حنفین، بلکہِ بہٕ اوسُس پننہِ مسجد تہِ گژھان، تتہِ آو بلالیُک امام اکھ، لۄکُٹ امام، مگر واریاہ انتہا ذہین لڑکہٕ اوس۔ مگر تیُتھ موحد، تیوٗتاہ غٲرت اوس نہٕ مےٚ تہِ بعض اوقات توحیٖدس پٮ۪ٹھ گژھان کِہیٖنۍ، واللہ۔ یۄس اَسہِ پننِس محلس منٛز مسجد چھِ۔ اور بہٕ درٛاس تِمن دۄہن کنٹِنیوٗ پننہِ مسجدِ نٮ۪ماز پرنہٕ خٲطرٕ۔ مگر تتہِ آو نہٕ خۄش لُکن کِہیٖنۍ، توحیٖد ما چھُ یِوان کِہیٖنۍ؟ توحیٖد چھُنہٕ خۄش یِوان۔ تتہِ آو نہٕ خۄش کِہیٖنۍ، تتہِ ژھُنُکھ سُہ کٔڑِتھ اور یپٲرۍ آو، تُہۍ مٲنۍتو، گٮ۪وَن وول، نژن وولُے۔ بہرحال، دپان علماءن چھُ، یُس یہِ چھُ، یہِ چھُ ضعیف روایت کہِ أسۍ پرو نماز تٔمِس، نماز جنازہ تٔمِس ہر کٲنٛسہِ پٮ۪ٹھ یُس کیٛاہ آسہِ پران، کلمہ لا الہ الا اللہ، یا ہر کٲنٛسہِ تٔمِس پتہٕ پرو نماز یُس لا الہ الا اللہ پران آسہِ۔ نہ، بلکہِ وٕنکیٚن، خاص کر وٕنکیٚن یی وٕچھنہٕ کہِ یہِ چھا تتھ لایق کہِ یہِ کوٚت کھسہِ، یہِ کھسہِ امامتس۔ ییٚلہِ مےٚ کانٛہہ چھُنہ ونان جہالتن، ہے نہ، کلمہٕ چھُنہ پران، بہٕ چھُس ونان تہٕ شکتی کپوٗرن تہِ پوٚرمُت فِلمن منٛز کۭژاہ لٹہِ کلمہٕ، ییٚتہِ پوٚرمُت امریش پوٗرٮ۪ن تہِ کلمہٕ کۭژاہ لٹہِ، چھُنہ فِلمن منٛز تِم پران، پتہٕ چھِ ہاوان تِم چھِ مران، پتہٕ کیٛاہ پران پران پران، پتہٕ بنیوو سُہ مُسلمان۔ کلمس چھِ پنٕنۍ شروٗط، شرط و شروٗط، یوٚتام نہٕ تِم مُکمل آسن، توٚتام چھُنہٕ مُسلمان کِہیٖنۍ۔ امام مالک رحمہ اللہ صٲب، تِم ٲسۍ بیان کران، دپان، "کرہ لأہل الفضل الصلاة علی اہل البدع۔" امام مالک رحمہ اللہ اوس ناپسند کران کہِ یِم فضیلت وٲلۍ آسن، اہل الفضل آسن، کہِ تِم پرن کٔمِس پٮ۪ٹھ نماز جنازہ؟ بدعتین پٮ۪ٹھ۔ خاص کر چھُ اتٮ۪تھ یِم بدعتی مکفرہ آسان، اور خاص کر تِم یِم بدعتٕکۍ داعی آسان۔ تِمن اوس امام مالک دپان مکروہ زانان کہِ یِمن پٮ۪ٹھ گژھِ نہٕ نماز جنازہ پرُن۔ دپان، "ولم یر ان یصلی الامام علی من قتلہ حدا۔" دپان، اور چھُ کہِ گژھِ نہٕ نماز پرُن، یہِ، یُس یہِ حظ یہِ پنُن پان، ییٚمِس حظ حد لگہِ، چاہے تٔمۍ ژوٗر یا بدکٲری کٔر یا کانٛہہ ژھُنُن قتل کٔرِتھ، کہِ تٔمِس پٮ۪ٹھ تہِ گژھِ نہٕ نماز جنازہ یُن پرنہٕ۔ یُس امام آسہِ، سُہ گژھِ نہٕ تٔمِس نماز جنازہ پرُن۔ کتھ آیا سمجھ؟ یعنی ییٚمِس پٮ۪ٹھ حد نٲفذ گژھِ، کٲنٛسہِ کٔر بدکٲری، أمِس پٮ۪ٹھ گوٚو حد نٲفذ، یہِ آو رجم کرنہٕ، أمِس آیہِ ہتھ کوٹ دِنہٕ، یہِ موٗد أتھۍ سۭتۍ۔ ٹھیٖک چھا؟ یُتھ ہیوٗ معاملہٕ، کانٛہہ کوٚر کٲنٛسہِ قتل، سُہ آو واپس قتل کرنہٕ، أمِس پرِ نہٕ امام نماز جنازہ کِہیٖنۍ۔ اکھ منٹ۔ دپان، اختلفوا فی من قتل نفسہ۔ دپان، اختلاف چھُ وۄنۍ تٔمِس منٛز یُس وۄنۍ، یُس اَسہِ ٹاپک چھُ کہِ ییٚمۍ پنُن نفس کیٛاہ کوٚر، یعنی ییٚمۍ خۄدکٔشی کٔر۔ دپان، فرأى قوم انہ لا یصلی علیہ۔ کینٛہہ علماء چھِ بیان کران، أمِس پروے نہٕ نماز جنازہ، واجاز الآخرون الصلاة علیہ، اور کینٛہہ چھِ اجازت دِوان کہِ تِم پرن نماز جنازہ أمِس پٮ۪ٹھ۔ اور تَمیُک طریٖقہٕ ووٚن اَسہِ کہِ یُس امام آسہِ، سُہ پرِ نہٕ أمِس پٮ۪ٹھ نماز جنازہ کِہیٖنۍ۔ کینٛہہ علماء چھِ بیان کران کہِ تِم چھِ بیان کران، جٲیزی نہ سا چھُنہٕ نماز جنازہ پرٕنۍ تِمن یِم اہل الکبائر آسن، یا یِم باغی آسن، یا یِم بدعتی آسن۔ ٹھیٖک چھا؟ تِم ٲسۍ، کینٛہہ چھِ تتھ منع کران۔ اور اتھ پٮ۪ٹھ چھُ علماء اجماع کہِ نماز جنازہ یی نہٕ منافقس پٮ۪ٹھ پرنہٕ، یُس منافق آسہِ۔ البتہ أسۍ ہٮ۪کو نہٕ وٕنکیٚس ؤنتھٕے منافق چھا کانٛہہ کِنہٕ نہ۔ ٹھیٖک چھا؟ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نِش کانٛہہ اوس، تِمن ٲس بذریعہ وحی کیٛاہ گژھان معلوٗم؟ منافق، یُس اعتقادی منافق آسہِ۔ اعتقادی منافق چھُ آز واریاہ مُشکِل پرزناوُن۔ ٹھیٖک چھا؟ یوٚتتھ نہٕ سُہ پانے اظہار کرِ۔ بیٛاکھ گوٚو عملی منافق۔ ٹھیٖک چھا؟ عملی منافق آسہِ، یِم اعمال آیہِ کینٛہہ تِم، یِمو فرمووُکھ، یِم چھِ کَمہِ عملہٕ؟ نفاق چہِ عملہٕ، تِم یِن نہٕ اَتھ منٛز کِہیٖنۍ۔ البتہ یُس یہِ چھُ کہِ یِم اہل الکبائر آسن، تِمن نماز جنازہ پروٕے نہٕ، یہِ چھُنہٕ صحیح راے، کیازکہِ اہل سنت والجماعتُک عقیدٕ کیٛاہ چھُ؟ کہِ کبائر کرنہٕ سۭتۍ چھُنہٕ انسان کٲفر بنان کِہیٖنۍ۔ البتہ مسلہٕ چھُ ہُہ، کہِ یُس یُتھ کانٛہہ گۄناہ آسہِ، حد ذٔریعہٕ آسہِ، شرٲبۍ آسہِ، سوٗد خور آسہِ، یا یِہوٚے پنٛنِس نفسَس قتل کَرَن وول آسہِ، یِتھی بٔڑۍ بٔڑۍ گۄناہ، ییٚمہِ سۭتۍ معاشرَس اندر شر پھٔہلنُک زیادٕ خطرٕ چھُ۔ اور اگر اِمام اَتھ رُکاوٹ کَرِ، بہٕ پَرناونہٕ نماز جنازہ کِہیٖنۍ، اَمہِ سۭتۍ گژھِ اَکھ ہیبت اَکھ لُکَن کہِ یوٗتاہ بوٚڑ گۄناہ چھُ یہِ، ییٖژاہ ذلالت تہٕ حقارت چھےٚ کہِ اِمام چھُنہٕ نٮ۪ماز پَران أمِس کِہیٖنۍ۔ اَمی چھُ آمُت ابو داوٗدَس اندر چھِ رِوایت، ابو برزہ رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم متعلق، لم يصل على ماعز بن مالك۔ یہِ چھا؟ رسول اللہ صلی اللہ علیہ وسلم پرنٲو نہٕ ماعز بن مالکس نماز جنازہ۔ سُے ماعز بن مالک ییٚمۍ بدکٲری کوٚر اور اَمہِ پتہٕ آو رسول اللہ صلی اللہ علیہ وسلمن نِش کہِ مےٚ کٔرِو حظ پاک، اور تَمہِ پتہٕ آو سُہ رجم کرنہٕ۔ یِہوٚے اوس شاید تُہُنٛد سوال تہِ۔ ٹھیٖک چھا؟ یعنی نبی اکرم صلی اللہ علیہ وسلم پرنوو نہٕ تٔمِس نماز جنازہ پانے کِہیٖنۍ، ولم ينه عن الصلاة عليه، اور نہ کوٚرُکھ منع کہِ أمِس پٮ۪ٹھ یی نماز جنازہ پرنہٕ۔ تٔمِس پرنوو باقیو صحابو نماز جنازہ۔ مسند احمد، ابن ماجہ اور ابو داوٗدس اندر چھِ روایت، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، یعنی ان مجوس هذه الامة، ییٚمہِ اُمتٕکۍ یِم مجوس چھِ، المكذبون باقدار الله، تِم گٔے تِم یِم اللہ تعالیٰ سٕنٛدِس تقدیٖرس کیٛاہ آسَن کران؟ اِنکار۔ ان مرضوا، اگر تِم بٮ۪مار گژھنو، فلا تعودوهم، تِمن ٲسۍزیو نہٕ خبرِ گژھان۔ وان ماتوا، اگر تِم مرن، فلا تشهدوهم، تِہنٛدِس مرنس منٛز ٲسۍزیو نہٕ تَتٮ۪تھ روزان، یعنی تِم نماز جنازہ وغیرہ اتھ منٛز گژھِ نہٕ شٲمِل گژھُن کِہیٖنۍ۔ وان لقيتموهم فلا تسلموا عليهم، اور اگر تِم سمکھان آسنو، تِمن ٲسۍزیو نہٕ سلام تہِ کران کِہیٖنۍ۔ ٹھیٖک چھا؟ یہِ گوٚو تٔمِس تہِ یی نہٕ نماز جنازہ پرنہٕ یُس کیٛاہ کرِ، یُس خۄدکٔشی کرِ۔ اَمہِ پتہٕ چھُ ولا بأس بالصلاة عليه في المسجد، کہِ کانٛہہ تہِ مسلہٕ چھُنہٕ کہِ اگرے مسجد منٛز یی نماز جنازہ پرنہٕ، کیٛازِ کہِ اتھ منٛز چھُ اختلاف۔ یِم جمہوٗر چھِ، جمہوٗر کیٛاہ، یِم حظ حنابلہ اور شوافیہ، تِم چھِ بیان کران کہِ ہٮ۪کو پٔرِتھ۔ اور مالکیہ، امام مالک اور امام ابو حنیفہ رحمہ اللہ صٲب ٲسۍ بیان کران کہِ نماز جنازہ پرو نہٕ مسجد اندر کِہیٖنۍ۔ البتہ علماء چھِ بیان کران کہِ اتھ نسا چھُنہٕ کٕہٕنۍ تہِ پرواے، مسجد منٛز یی نماز جنازہ پرنہٕ، الا یہ کہِ تتٮ۪تھ مسجد منٛز آسہِ گندگی پٮ۪نُک خطرٕ، امیُک اندیشہ آسہِ کہِ کانٛہہ مٔکریار پیٚیہِ گندگی۔ اور یِم دپان چھِ نسا کِہیٖنۍ پرو نہٕ، تِم چھِ بیان کران یہِ مسجد چھےٚ، یہِ چھےٚ آمٕژ بناونہٕ نمازِ خٲطرٕ، یہِ چھےٚ آمٕژ بناونہٕ قرآن پرنہٕ خٲطرٕ، ذِکرٕ خٲطرٕ، باقیو عبادتو خٲطرٕ، اس لیے اتٮ۪تھ نسا یی نہٕ نماز جنازہ پرنہٕ کِہیٖنۍ۔ یِم اِنکار کران چھِ، تِم چھِ امام ابو حنیفہ اور امام مالک رحمہ اللہ۔ البتہ صحیح چھُ، واللہ اعلم، یی صحیح چھُ، راے چھِ یِہوٚے کہِ اتھ منٛز چھُنہٕ کانٛہہ پرواے، کیٛازِ کہِ مسلمس اندر چھِ روایت، ابو سلمہ بن عبد الرحمن رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، ان عائشة لما توفي سعد بن ابي وقاص، دپان، یُتھُے سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ صٲب گُزرے، اما عائشن کیٛاہ ووٚن؟ ادخلوا به المسجد۔ تُہۍ ژٲنِوُن سعد بن وقاص سٕنٛز لاش کوٚت؟ مسجد اندر، حتى اصلي عليه، یوٚتام بہٕ تہِ أمِس نماز جنازہ پرٕ۔ فانكر ذلك عليها، دپان، یہِ گوٚو زن لُکن ناگوار۔ فقالت، اما عائشن فرمو، والله، اللہ تعالیٰ سُنٛد قسم، لقد صلى رسول الله صلى الله عليه وسلم على ابني بيضاء في المسجد۔ دپان، رسول اللہ صلی اللہ علیہ وسلمو پٔر بیضاء سٕنٛدٮ۪ن دۄن نیٚچوٮ۪ن پٮ۪ٹھ نماز جنازہ مسجد منٛزٕے، اور تِم ٲسۍ سہیل تہٕ وأخيه، بیٚیہِ تٔمۍ سُنٛد بوے۔ اور یہِ چھےٚ مسلمٕچ روایت۔ مسند احمد، ابن ماجہ اور ابو داؤدس اندر چھِ اکھ روایت۔ اتھ منٛز چھِ لگاوان کینٛہہ ضعیفُک حُکم اور کینٛہہ چھِ لگاوان حسن درجُک حُکم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران، رسول اللہ صلی اللہ علیہ وسلم فرمو، من صلى على جنازة في المسجد، ییٚمۍ نماز جنازہ پوٚر کتہِ؟ مسجد اندر، فليس له شيء، یعنی تٔمِس چھُنہٕ کانٛہہ اجر و ثواب وغیرہ کِہیٖنۍ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ کٕہٕنۍ چیٖز۔ مگر اتھ پٮ۪ٹھ چھُ کلام اتھ سندِ پٮ۪ٹھ اور ہورٕ چھےٚ روایت کۄس؟ صحیح۔ اور اتٮ۪تھ یی عمل کرنہٕ، ترجیح کتھ یی دِنہٕ؟ صحیح روایت۔ ٹھیٖک چھا؟ یۄس یہِ روایت چھےٚ، اتھ چھُ شیخ البانی ونان حسن، مگر شعیب ارناؤط رحمہ اللہ صٲب، تِم چھِ ونان یہِ ہسا چھےٚ ضعیف۔ اور امہِ پتہٕ چھُ بیٛاکھ مسلہٕ، سُہ گوٚو دپان، يسن التربيع في حمله، سنت چھُ تربیع کرُن میت تُلنس اندر۔ اور تربیع گوٚو کہِ یۄس توبوٗت چھُنہ آسان، توبوٗتس کیٛاہ چھِ ونان عربی پٲٹھۍ؟ نعش، نعش، نوٗن، عین تہٕ شیٖن، ٹھیٖک چھا؟ نعش چھِ ونان کتھ اصلی؟ توبوٗت یا پٔٹ یۄس آسان چھےٚ، یتھ پٮ۪ٹھ میت پکناوان چھِ، تتھ چھِ ونان نعش۔ اور یِم چھِ بیان کران، یُس یہِ تربیٖق یِم کالہِ چھِ، یِم چھِ بیان کران اَمیُک طریٖقہٕ کیٛاہ چھُ، سۄنتُک طریٖقہٕ، کہِ یہِ رَٹہِ گۄڈٕ دٔچھُن، دٔچھُن یُس اَنٛد آسہِ میتَس، کَلہٕ سایڈٕ یُس دٔچھُن اَنٛد آسہِ، گۄڈٕ تھاوِ یہِ، گۄڈٕ دِیہِ تَتھ پھیوٚک۔ اَمہِ پَتہٕ دِیہِ یُس اَتھ پٔتیُم سایڈ آسہِ، دٔچھِنۍ سایڈٕ پٔتیُم۔ اَمہِ پَتہٕ گژھِ کھوورِ سایڈٕ أمِس بٕتھمِس۔ سَمجھ چھا یِوان؟ اور اَمہِ پَتہٕ گژھِ کھوورِ سایڈٕ أمِس پٔتمِس۔ اَتھ چھِ وَنان تربیٖق۔ یہِ چھا مُصنِفَن چھُ بیان کوٚرمُت، یہِ ہسا چھُ سُنت۔ اور اَمِچ رِوایت چھےٚ ابن ماجہس اندر، ابو عبیدہ چھُ بیان کران، ووٚن ہسا عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ صٲبن، "من اتبع جنازة"، یُس کانٛہہ جنازس پتہٕ پتہٕ پکہِ، "فلیحمل بجوانب السریر"، سُہ گژھِ تُلُن یہِ یِمو طرفو، ژۄنوٕنی طرفو، "کلہا"، ہر کُنہِ کوٗنس گژھِ سُہ تھپھ کرُن، "فانہ من السنة"، یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ سُنت۔ ٹھیٖک چھا؟ "ثم ان شاء فلیتطوع وان شاء فلیدع"، یعنی اگر اَمہِ پتہٕ خۄش کرٮ۪س سُہ کرِ، اور اگر خۄش کرٮ۪س سُہ ہیٚکہِ یہِ یَلہٕ تہِ منٛزٕ ترٛٲوِتھ۔ مگر اَتھ چھُ ضعیف ووٚنمُت امام البانی صٲبن تہِ اور امام بوصیری صٲبن تہِ، کیٛازِ کہِ اَتھ سندِ منٛز چھُ انقطاع۔ سمجھ چھا حض یِوان؟ اَتھ سندِ منٛز کیٛاہ چھُ؟ یہِ چھِ ضعیف رِوایت، اس لیے سُنتُک ناو دِمو نہٕ کِہیٖنۍ، واللہ اعلم۔ سُنت وَنو نہٕ، ییٚتٮ۪تھ ضعیف رِوایت چھےٚ، أسۍ وَنو نہٕ وۄنۍ یہِ کیٛاہ چھُ، یہِ گوٚو سُنت۔ ٹھیٖک چھا؟ البتہ یُس وۄنۍ بیٛاکھ طریٖقہٕ چھُ، سُہ چھُ "ویباح بین عمودین"، کہِ مُباح چھُ دۄن عموٗدن درمیان۔ زٕ عموٗد معنی گوٚو، یہِ روزِ توبوٗد کٮ۪ن دۄن تِمن تھمن درمیان۔ یعنی کٲشِر پٲٹھۍ تِتھ پٲٹھۍ کہِ زن تُلن زٕے نفر کتھ؟ توبوٗدس۔ آوا سمجھ؟ بٕتھِ اکھ تہٕ پتہٕ اکھ۔ کینٛہہ چھِ بیان کران بعض اہل علم کہِ یہِ تہِ ہسا چھُ طریٖقہٕ، یہِ تہِ ہسا چھُ سُنت، کہِ یِتھ پٲٹھۍ یی تُلنہٕ کہِ لاش یۄس آسہِ، میت آسہِ، سۄ تہِ یی یِتھے پٲٹھۍ تُلنہٕ۔ مگر علماء چھِ بیان کران، یہِ ہسا چھُ تیٚلہِ سہل ییٚلہِ لاش آسہِ ہلکہٕ، لۄکٹہِ سٕنٛز لاش آسہِ، تیٚلہِ چھُ سہل۔ یہِ اگر بٔڑ سٕنٛز لاش آسہِ پٮ۪ٹھ کٔشیٖرِ منٛز، یُس أسۍ وٕنہِ یی، ٹھیٖک چھا، تیٚلہِ چھُ واریاہ مُشکِل۔ آوا سمجھ؟ البتہ یہِ اَتھ منٛز چھُ استدلال یِوان کرنہٕ کہِ نبی اکرم صلی اللہ علیہ وسلم تُل جنازٕ سعد بن معاذ رضی اللہ تعالیٰ عنہ صٲبُن، یہِ چھُ ابن سعد صٲبن طبقاتس اندر بیان کوٚرمُت، تِمو تُل سُہ یِتھے پٲٹھۍ سیوٚد پننٮ۪ن دۄن شانن پٮ۪ٹھ۔ البتہ ژھۄٹِس منٛز وَنو أسۍ کہِ ییٚتٮ۪تھ ییٚمِس آسٲنی گژھِ، سُہ کَرِ تِتھَے پٲٹھۍ۔ سَمجھ چھا یِوان؟ ییٚمِس ییٚتٮ۪تھ آسٲنی گژھِ، سُہ کَرِ تِتھَے پٲٹھۍ، اِنشاء اللہ۔ پٮ۪ٹھ کَر خاص کٔرِتھ وٕنکیٚس یُس آسان چھِ، نفر آسان واریاہ، سُہ معاملہٕ چھُنہٕ کینٛہہ کہِ اِنسان تُلہِ، صرف زٕے نفر تُلَن اَتھ۔ أمِس چھُ آمُت بیان کرنہٕ کہِ کیٛاہ سا سُہ گُمبد ہیوٗ یُس چھُنہ، گُمبد یُس وَنو، یعنی میتَس چھا پٮ۪ٹھ تھاوُن سُہ گُمبد ہیوٗ۔ شیخ صالح عثیمین صٲب تہِ چھُ بیان کران، رحمہ اللہ صٲب، کہِ یہِ ہسا کرِ اِنسان خاص کر فیٖمیل سۭتۍ، یۄس مستوٗرات آسہِ، تٔمِس تھاوو پٮ۪ٹھ سُہ گُمبد ہیوٗ کینٛہہ کھٲلِتھ پٮ۪ٹھ۔ مےٚ کوٚر اَمہِ برونٛٹھ تہِ عرض، یہِ عربَس منٛز چھِ مےٚ وٕچھمُت، یُس تَتہِ یِوان چھِ، تَتہِ کیٛاہ چھُ آسان پٮ۪ٹھٕ؟ تَتہِ چھُ آسان فیٖمیلہِ خاص کر زنٛگَن تام، لگ بگ تھایزَن تام چھُ آسان پٮ۪ٹھٕ تَتھ تھٲوِتھ، پٮ۪ٹھٕ بنٛد کٔرِتھ۔ ٹھیٖک چھا؟ سُہ گُمبد ہیوٗ، تٔمِس چھُنہٕ سُہ، یہِ أسۍ وَنو کہِ چیسٹ وغیرہ چھُنہٕ نوٚن نیران۔ کَتھ چھا سَمجھ یِوان؟ یہِ چھُ معاملہٕ۔ اور اَتھ چھِ اِمام بیہقی صٲبَن اوٚنمُت کہِ فاطمہ بنت محمد، ٹھیٖک چھا، یِمو ہسا ٲس وصیت کٔرمٕژ، یہِ سنن الکبریٰ ہَس اندر چھِ رِوایت کہِ فاطمہ رضی اللہ تعالیٰ عنہ صٲبَن ٲس وصیت کٔرمٕژ کہِ میون یُس توبوٗدُک معاملہٕ گژھِ کٲشِر پٲٹھۍ، سُہ کَرو یِتھَے پٲٹھۍ۔ البتہ دَپان یُس مردن ہُنٛد معاملہٕ چھُ، تَتھ سۭتۍ نسا گژھِ نہٕ یہِ گژھُن۔ ٹھیٖک چھا؟ مردن ہُنٛد معاملہٕ گژھِ نہٕ ییٚتِکۍ پٲٹھۍ چھِ وَنان توبوٗدَس پٮ۪ٹھ تہِ نہٕ کینٛہہ، سُہ گژھِ یِن سیوٚد پَچہِ پٮ۪ٹھ تھاونہٕ۔ یُتھ پَکَن وٲلۍ وٕچھَن، تِمَن پیٚیہِ نظر اور تِمَن کیٛاہ گژھِ؟ تِمَن گژھِ ہیبت۔ کَتھ چھا سَمجھ؟ پَتہٕ چھَنہٕ کَتھٕے، پَتہٕ بَرون توبوٗدَس، پَتہٕ اَنو سُہ بٔڑ، نہ تَتھ آسہِ سُہ زیوٗٹھ لیکھِتھ تہِ، پَتہٕ چھُ سُہ ژادر تہِ پَتہٕ پٮ۪ٹھٕ ترٛاوان اور تَمہِ پَتہٕ۔ ٹھیٖک چھا؟ آوا اوٚتام سَمجھ؟ اوٚتام گوٚوا کٕلیر؟ اوٚتام ما چھُ سوال کٲنٛسہِ کینٛہہ؟ ییٖژہن چھِ سٮ۪ٹھاہ اِنشاء اللہ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.